اللہ علیہ عیٖد تابان، وۄنۍ ما چھُکھ زَن ژۄدٲہِم زیُن باسان؟ حقیٖقت وَننہٕ کِنۍ شمس و ضحیٰ چھُکھ ہلال پوٹھان ژۄدٲہِم زیُن۔ خۄدایَس ہیوٗ نہٕ کانٛہہ اَتھ قۄدرَتَس منٛز۔ خۄدایَس ہیوٗ نہٕ کانٛہہ اَتھ قۄدرَتَس منٛز، رسوٗلَس ہیوٗ نہٕ کانٛہہ اَتھ عظمتَس منٛز۔ دۄشوَے چھِ لا شریٖک اندر صفاتَس۔ موحد چھُ روومُت اَتھ وقتَس۔ کَتہِ والہٕ وۄنۍ ہیٚرِ پٮ۪ٹھ بۄن؟ ژٕ کَس ہیوٗ چھُکھ؟ ژٕ کَس ہیوٗ چھُکھ؟ ژےٚ ہیوٗ نہٕ کانٛہہ بشرا۔ ژےٚ کوٚرنَے پانہٕ ذاتَن حُسنہٕ پٲرا۔ پٲرۍ پٲرۍ لَگے نا یِمَن ژھایَن تہٕ گرٛایَن۔ کَرَکھ قدم میٛانہِ پیشنہٕ۔ یہِ فلسفہٕ گوٚو ہُمہِ نٮ۪بر۔ یہِ چھُ عشق۔ عشق چھُ یہِ۔ یہِ چھِ وَنان شمس فقیٖر، عشقن مِلٲونم سۄنہٕ تُلُن، ہاے بٲلۍ یارس۔ توحیٖد چھُ بذات خود درٛامُت صوٗفیزم۔ توحیٖد پوٚز احد صٲب صٲب۔ سُہ ییٚلہِ عشقس پٮ۪ٹھ وحدانیت عشق گوٚو گُم۔ پنُن پان کوٚرُن پانس منٛز گُم۔ ادٕ باسیو تٔمِس وحدانیت چھےٚ کیٛاہ۔ تٔمۍ ترٛٲے نہٕ سٲری صٲب تٔمۍ ساتہٕ۔ سُہ کٔمِس گوٚو دیوان؟ أکِس صٲبس۔ گوٚو پتہٕ تٔمۍ تھوٚو نہٕ تٔمِس حال ہوشٕے۔ لہذا ژےٚ تہٕ مےٚ یِوان ننٛگے بوزنہٕ، سُہ چھُنہٕ وُنہِ کینٛہہ، بدل حالس منٛز کران۔ باقٕے وسلام۔